خۄدا صٲب آز چھِنہٕ کَسٹمَرا وَسٹمَرا یِوان کینٛہہ، وۄنۍ کَرٕ نہٕ پنٛنی دَستٕگیٖری سوزَن کَسٹمَرا. اَسَلامُ علیکُم. وعلیکُم اَسَلام. شُکُر، تُہۍ چھِو حظ ٹھیٖک؟ اَہَن حظ ٹھیٖک حظ. مےٚ حظ اوس یہِ بوٗٹ ژھُنمُت، یَتھ ٲسۍ ٹیپ. آ دِمَس کیٛازِ نہٕ، یَپٲرۍ چھا یہِ ژھُنمُت؟ اَہَن حظ یَپٲرۍ ٲسۍ سٲرسٕے دِنۍ ٹیپ. ما ہے پریشٲنی، دِمَس. ٹھیٖک چھُکھا بایو؟ اَسَلامُ علیکُم. صحت چھا ٹھیٖک؟ وعلیکُم سَلام، گَرِ چھِوا سٲلِم ٹھیٖک؟ آ سٲری ٹھیٖک. ژٕ کیٛاہ یور کَران؟ مےٚ ٲس یہِ بوٗٹَس ٹیپ دیناوٕنۍ. چھا بوٗٹ ژھُنمُت؟ آ یہِ ٲس ژھُنمُت. اَکھ کَتھا وَنے وَسا. او وَن سا، ژےٚ ما چھی گۄناہ؟ خبر کیٛازِ أمِس ما چھِ زبان، أمِس ما چھِ لگان.